ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، أسۍ چھِ پران سبق کٲشرِ کِتابہِ ہُنٛد، شیٚمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد شال۔ یُس شال سانہِ کٔشیٖرِ ہٕنٛز پرزنتھ اوس، یَتھ شالس مُقابلہٕ دُنیاہس منٛز بیٛاکھ شال ہیوٚک نہٕ تیار کٔرِتھ کینٛہہ، تہٕ یَتھ وقتس تام، وٕنکیٚن کِس وقتس تام ہیوٚک نہٕ اَمیُک مُتبٲدِل دُنیاہن کُنہِ جایہِ بنٲوِتھ۔ تہٕ یہِ چھُ اللہ تعالیٰ سُنٛد فضلہٕ کرم کہِ یہِ اوس کٲشرٮ۪ن ہٕنٛز یہِ محنتُک تہٕ اَتھ فنس لول برنُک نتیٖجہٕ۔ بہٕ پَرٕ أزیُک سبق۔ اُمید چھم تُہۍ تھٲیِو پوٗرٕ توجہ۔ عام پشمیٖن یا کِلۍ پھمب چھُ سفید، نابٕدۍ یا توٗسۍ رنٛگہٕ آسان۔ کرٛہنہِ رنٛگ کِلۍ پھمب چھُ ؤسۍ پایہِ ماننہٕ یِوان۔ لداخ چھُ کِلۍ پھمب سِوۍ ژھاوجٮ۪ن وسان۔ یِمن چھِ زٕ قٕسم، أکِس زٲژ چھُ باڈو بوٚڈ تہٕ ہینٛگ زیٖٹھۍ، ییٚلہِ زن دوٚیمہِ زٲژ باڈو لۄکُٹ تہٕ ہینٛگ تہِ لۄکٕٹۍ آسان چھِ۔ باڈو بٔڑِس قٕسمس چھِ ژُپوٗ تہٕ لۄکچہِ زٲژ ہٕنٛزِ ژھاوجہِ ٹھِلوٗ وَنان۔ یعنی یُس یہِ کٲنی شال ووننہٕ یِوان چھُ، یہِ تہِ چھُ پھمبہٕ کِس، یُس یہِ کِلۍ پھمب آسان چھُ، یا وَنوس أسۍ پشمیٖن آسان چھُ، اَمہِ کِس رنٛگ کِس بُنیادَس پٮ۪ٹھ چھُ اَتھ مۄل یِوان مُقرر کرنہٕ، یا مۄل آسان، قۭمَتھ آسان۔ سفید تہٕ نابٕدۍ، سفید تہٕ نابٕدۍ توسہِ رنٛگ چھِ یِمن، یِم چھِ اَمِکۍ رنٛگ آسان۔ یِمن رنٛگن چھُ سٮ۪ٹھاہ قۭمَتھ یِوان تہٕ یِم چھِ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ۔ تہٕ اَمہِ علاوٕ چھُ کرٛہِنۍ رنٛگ تہِ کِلۍ پھمب وسان، یُس ؤسۍ پاے آسان چھُ، ییٚمیُک قۭمَتھ واریاہ کم آسان چھُ تہٕ اَتھ چھُنہٕ زیادٕ بازرَس منٛز منٛگ آسان کینٛہہ۔ تہٕ لداخس منٛز چھِ زیادٕ یِم ژھاوجہِ یِوان رچھنہٕ، یِمن کِلۍ پھمب وسان چھُ، تہٕ یِم چھِ سِوۍ تہِ، یعنی گرو مٔنٛزۍ، یعنی ڈومیسٹک، گرو مٔنٛزۍ تہِ یِوان رچھنہٕ۔ یِم ژھاوجہِ چھِ گرو مٔنٛزۍ تہِ رچھنہٕ یِوان۔ تہٕ یِمن منٛز چھِ زٕ قٕسم آسان، أکِس چھُ آسان ہینٛگ بٔڑۍ تہٕ باڈو تہِ بوٚڑ، یعنی بٔڑۍ آسان چھِ یِم، جسامت کِنۍ تہِ چھِ آسان بٔڑۍ تہٕ ہینٛگ تہِ چھِکھ بٔڑۍ آسان۔ بیٛاکھ چھِ آسان باڈو کِنۍ لۄکٕٹۍ آسان تہٕ ہینٛگ تہِ لۄکٕٹۍ آسان۔ یِم بٔڑۍ آسان، بٔڑِس چھِ ژُپوٗ وَنان تہٕ لۄکچِس چھِ وَنان تھِلوٗ۔ یہِ اوس أزیُک سبق، اُمید چھم کہِ پَرنَس سۭتۍ۔